آوزاری کران نا پاس للہ پاس نبی کرتو امس کور مل سن پاس یہ ویڈیو زیادہ کھت زیادہ شیئر. السلام علیکم ورحمۃ اللہ وبرکاتہ. دوستو آز آو بیاکھ اخ شاکنگ ویڈیو برونٹ کن دوستو. اکس مہرنہ ست کیا سپدو دوستو خاندرس روزن قسطن دہی دوستو تہندس گرس مز کیا پرابلم ہے دوستو یم کن وجہ سے تمو پیو خاندر دوستو ژٹن. فی الحال کیلے دوستو تہند کیا ون دوستو تہذ وائرل ویڈیو کلپ برونٹ کن دوستو سوئی ویڈیو کلپ کرس تہ پلے دوستو تہ ترو سوری کیا سمجھ ات ویڈیو کلپ مز دوستو تمن ست کیا سپدن دوستو. ویڈیو کلپ پلے کرم لکر رکویسٹ ات کر دوستو تھی وچان سن ویڈیو کنٹینیو بے فل تھی گھان مگر سبسکرائب کرن مستی دوستو اس لیے دبا اس گان سبسکرائب بٹن بے دے بیل لگان دوستو. چلو اس کور تہ گوڑ ویڈیو کلپ پلے ام پت کرو مزید مز کت. السلام علیکم ورحمۃ اللہ. درد بھائی کہانی تسل اکس کور مل سن کہانی تسل محض نبی سند پاس محض خدا سند پاس پکنو یہ آواز برونٹ یہ تسل گۄڈنیُکُے سوال دل گژھان کھنچہ کھنچہ کت کن یہ معصوم تہ برو کن آوزاری کران نا پاس للہ پاس نبی کرتو امس کور مل سند پاس یہ ویڈیو زیادہ کھت زیادہ شیئر. تہذن کورن کر میون پروردگار رٲچھ تہٕ رافت دین دنیا کرو آباد تہذن بچن کر آباد کت کن ودان یہ تہ برو کن میانو مسلمان بھائیو کت کن اوش ہاران یہ کور مول یہ بچی کت کن اوش ہاران خدا رسول سند قسم خدا تو خدا سند رسول سند قسم یمس اولاد تہ پانس کہین تھی وچو یمس کس حالت یمس زنگی یوتا بوڑ زد گومت خدا تو خدا سند رسول چم تک گواہ. اگر بہ اخ کت اپز ون لا الہ الا محمد رسول اللہ یہ تسل یمس کور مالس ونکس تہذ مدد ضرورت نا نبی سند پاس اکاؤنٹ نمبر اکاؤنٹ ڈیٹیل فون نمبر تہندس سکرینس پہ یہ ویڈیو کرو شیئر کت کن یہ مسلمان بوے تہ برو کر ونکس آوزاری کران ولو آز تمام مسلمان بھائی کرو مدد. تھی وچو کیا گومت یت کھورس یتن ژامت یتن آگ لیکن تمہ آگن کٔرمٕژ ییٚمہِ سٕنٛز نٲر ڈیمیج. تُہۍ وٕچھِو یتن أڈِج یۄس چھِ أڈِج چھِ دوٗریمٕژ ییٚمہِ آگن چھِ یہِ اَزر واتنومُت یوٚتَتھ تام یہِ چھُنہٕ موٚزوٗرۍ لایق کِہیٖنۍ. ییٚمِس کورِ چھِ آز 9-10 یہِ چھُ قبوٗلیت نامس پٮ۪ٹھ چھُ ڈیٹ لیکھِتھ 9-10 نومبر چھُ خاندر. ییٚتنَس چھُنہٕ کانٛہہ تہِ سبیٖل چھُنہٕ وٕنکیٚنس کانٛہہ تہِ مدتُک کانٛہہ تہِ سہارٕ چھُنہٕ خٲلی چھُ اکاؤنٹس منٛز صرف اور صرف 700 رۄپیہِ 700 رۄپین پٮ۪ٹھ کیٛاہ کرِ یہِ غریٖب یہِ کورِ مول کیا کر. تھی وچو کت کن اوش وسان ونکس مدتچ پکار گژھان ژورو طرفو پانژو طرفو اک آواز یم آواز یم ودنچ آواز یم خدا رسولس پتن کران سون جگر کھنچ کھنچ گژھان سون جگر پار گژھان. میانو مسلمان بھائیو تہذن کورن کر میون خدا تو خدا سند رسول عبدل آباد یمس کور 9 نومبر خاندر. اگر کی مدد گژھِ اگر کھانا ماز کلوے دی اگر کھانا چائے پھولے دی اگر کھانا نُنہٕ بیگ دی کت کن یہ بین تہ برہ کن کیا رسول کریم صلی اللہ علیہ وسلم دتا یہ پرورش اکس کور مالس گژھِ ہر ہمیشہ تہ برہ کن ودن لاگن نہ افسوسک مقام کشیر ہند خاطر مسلمانن پہ افسوسک مقام اکس کور مالس یہ آزمائش میانہ خداوند کریمہ پرت اکس کور مالس پت کٲنٛسہِ غریبس کت کٲنٛسہِ اکس کور مالس اکس پردٕ پوشی کرُکھ اے پروردگار یم سانہِ کورِ تمن تہِ کر پردٕ پوشی یم بے اولاد تمن سوزُکھ اولاد یم حظ پتھر پیمٕتۍ میانہ خداوند کریمہ باش نبی باش للہ کر پن مدد وقت ٲخر تہ کر مدد یت تہ کر مدد تت تہ کر اتن چھ غریب مول تہ برو کر ونکس آوزاری کما تھی وچو ام سند اس اندرم جذبات اس غریبی درد ونکس سہ کت کن ریئیکشن یہ وچو تو یہ سن موج یس ژورن کورن ہز موج کت کن ودل اے میانہ خدایا یمن کر مدد اے پروردگارا آز مسلمان تمام مسلمانن آز امتحان شاید خداوند کریم سند طرف روز معاشر رٹو پگہ پروردگار یہ ویڈیو پکنو برو ونکس کرو مدد فی سبیل اللہ 5 رۄپیہِ 10 رۄپیہِ 100 رۄپیہِ اکاؤنٹ نمبر اکاؤنٹ ڈیٹیل فون نمبر تہندس سکرینس پہ دِتھ یم روزان درد پورا اندر ونکس شدید مدد ضرورت. ولو آز تمام مسلمان بھائی کرو یمس کور پردٕ پوشی رسول کریم خدا تو خدا سند رسول یم تہ غم آسنو یم تہ ستم آسنو یم پریشانی آسنو میون پروردگار کرو دور تہذن گرن دور تھا یم بیمار تھا تہندن گرن دور اکس کور مالس کرو پردٕ پوشی میون پروردگار کرو تہندن کورن تہ پردٕ پوشی یمس آز 9-10 نومبر خاندر تو یتن جائے تہ روزن لائق کہین. بیس بہ خاص گزارش کران PTT دوستو تہ ویڈیو کلپ وچمژ تہ ترمت سوری کیا سمجھ ات ویڈیو کلپ تو. چلو دوستو مے دی اجازت اگر بدل کھانا اپڈیٹ ملو ات ویڈیو کس بارے میں تو سہ کرو یہ چینل پہ اپلوڈ دوستو تھی سن چینل سبسکرائب بیٚیہِ اگر کانٛہہ تہِ ویڈیو آو کانٛہہ تہِ نِوٕز اوسو سُہ تہِ کرو یتھ چینل پٮ۪ٹھ اپلوڈ دوستو تُہۍ تھٲیِو سٲنۍ چینل سبسکرایب کٔرِتھ دوستو تِژھ کَس مےٚ دِیِو اِجازت مِلو بدل کُنہِ وِڈیوَس منٛز. السلام علیکُم.